मांगे पूरे करो, हमारे मांगे पूरे करो, हमारे मांगे पूरे करो, हमारे मांगे पूरा करो, हमारे मांगे पूरा करो, हमारे मांगे हमारे मांगे पूरा करो, हमारे मांगे पूरा करो, हमारे मांगे हमारे साथ इंसाफ करो, हमारे साथ इंसाफ करो, हमारे साथ इंसाफ करो, हमारे साथ इंसाफ करो। तमसा 15 शत आसु इस पान च प्रकृस इत पोच एजाज कर بس یم آس کاغذ بڑمت اس آز برو وری یا آز برو زو وری آز گس یم روزن برابر آز گس نہ پی وری گو یا سا پیون بار اگر ویل چس مانز آج شو چنگ چ ویدی کے بگن ہانی مان چری وری چوری سکین میچ واری پرابلم گت یا پر کھام بچ ز میچ رابی ساز بلاگس گن میسرا محمد عبداللہ بوٹو بش روزا ناو گان اس ہا دسی رابی ساز نیوان اس ہا چ من کنس ونا یم تیتا کاغذ بنایو اس چن تی صورتی رۄپیہِ ساس چھِ یِم دِوان سُہ لاگوا أسۍ کِراے کِنہٕ سُہ لاگو أسۍ پانَس أسۍ حظ ٲسۍ گژھان پَٹھوٲرِس أسۍ ٲسۍ گژھان یہِ ہسا چوٗز دارَس یہِ ہسا أسۍ ٲسۍ گژھان لَمبردارَس اَسہِ اوس گژھان واریاہ کیٚنٛہہ آسٲیِش اَسہِ حظ چھِ وٕنکیٚنَس وَنان تُہۍ وٲتِو بانڈی پوٗر سیٖمو آفِس تَتہِ أنِو وٲنٛس لیٚکھِتھ گرا گٔژھِو تھانَس پٮ۪ٹھ گرا گٔژھِو چَندِ دَفتَرَس پٮ۪ٹھ اَسہِ نہ حظ چھُنہٕ تیوٗت گُزارے أسۍ ہے یہِ رۄپیہِ ساس چھِ تَران اَسہِ لَگیا یہِ کِراے کِنہٕ أسۍ کھٮ۪مو یہِ پانَس اَسہِ حظ چھِ واریاہ مُشکِلات یہِ اَمہِ سۭتۍ گژھان مُشکِلات چھِ یی اَسہِ چھُ گژھان یہِ سٮ۪ٹھاہ مُشکِل مےٚ چھُ ییٚکیاہ بٮ۪مار أمِس چھُنہٕ نٮ۪بر نیرنُک موقعہٕ اَگر وۄنۍ ییٚتٮ۪تھ چھُ رۄپیہِ ساس بَنان یہِ لاگہٕ بہٕ اَتھ بٮ۪مارَس گرَس کٮ۪ن پانَس کیاہ کرو اَسہِ پٮ۪ٹھ چھُ مُشکِل گژھان مےٚ چھَنہٕ پانَس زٔنۍ مےٚ چھَنہٕ وَتھٕے وَنہِ بہٕ کوٚت پَکناوَن یہِ بٮ۪مار بٔڑ پَتہٕ پَتہٕ تہٕ یہِ چھُ گژھان مےٚ کِژھ مُشکِل سٮ۪ٹھاہ شُکرِیا رۄپیہِ ساس کران بہٕ چھَس بانڈٕ پوٗرٕ گژھان بہٕ ہٮ۪کہٕ تور وٲتِتھ کِہیٖنۍ مےٚ حظ گوٚژھ ییٚتی بنٛدٕ تور گژھُن